اللهم صل على محمد وآل محمد۔ بس مصنف سُنٛد مقصد چھُ یُتُے، یہِ کائناتُک تار دِنہٕ وول، کائناتُک نظام برقرار روزن وول چھُ، اگرے روٗد، یہِ روٗد ببرکت جناب محمد۔ اسہِ سپٕنۍ گۄناہ بے پناہ، بے پناہ۔ نجات تسے، نجات تسے واتہِ ہر سٲلنا۔ صل على محمد وآل محمد۔ تُہۍ ؤنۍ زیو یہِ سفیٖنَے نجات تسے، سفیٖنَے۔ سوزہاکھ نَے نبی، سفیٖنَے نجات تسے، سفیٖنَے نجات۔ صل على محمد وآل محمد۔ سوزہاکھ نَے نبی۔ مےٚ کوٚر گۄڈٕنیتھٕے عرض، بہٕ کرٕ واریاہ مۄختصر، مگر مےٚ چھُ اَکوے التماس، أسۍ پرو سٲری، کیازِ دہانہٕ ترٛاوو سٲری یَلہٕ۔ ییٚلہِ أسۍ دہان سٲری یَلہٕ ترٛاوو، تیٚلہِ چھُ یِوان اَصٕل پٲٹھۍ۔ دَپ حضرت زہرا کرِ تُہُنٛد خانہٕ واپس۔ آمین۔ سفیٖنَے نجات سٲری۔ سوزہاکھ نَے نبی، سفیٖنَے نجات سٲری، سفیٖنَے نجات۔ اللهم صل على محمد وآل محمد۔ اسہِ سپٕنۍ گۄناہ بے پناہ، واتہِ ہن سٲحِل نجات تسے۔ سوزہاکھ نَے نبی سفیٖنَے۔ پروردگار، أسۍ آسو یتھ دُنیاہس منٛز گۄناہ گارٕے۔ ییٚلہِ أسۍ یتھ دُنیاہس منٛز پٲدٕ گژھو، اسہِ ٲس نہٕ پَیی لَسُن بَسُن کِتھ کٔنۍ چھُ، پروردگار سُنٛد قرب کِتھ کٔنۍ چھُ حٲصِل کرٕنۍ، معصومیٖنن ہٕنٛز رضامندی کِتھ کٔنۍ، پروردگار سٕنٛز رضامندی کِتھ کٔنۍ چھِ اسہِ حٲصِل کرٕنۍ، اگر نہٕ ژٕ سوزہن جناب محمد۔ صلی اللہ علیہ وآلہ وسلم۔ مگر یہِ تار گوٚو، یہِ تار تہِ دیُت اسہِ جناب محمد مصطفیٰ۔ تٔمۍ تھٲو اسہِ وتھ ہٲوِتھ زِ أسۍ کِتھ کٔنۍ کرون رٲضی پنُن۔ أمۍ کیٛاہ ووٚن اتٮ۪ن؟ سفیٖنَے نجات۔ أمۍ ووٚن نجاتٕچ ناو جناب محمد۔ مگر رسول اللہ صلی اللہ علیہ وآلہ وسلمس ٲس پَے مےٚ پتہٕ کیٛاہ گژھِ۔ تٔمِس ٲس پَے مےٚ پتہٕ کیٛاہ گژھِ۔ کیٛاہ کیٛاہ یہِ بہٕ وَنہٕ، یِم میٲنۍ فرمان آسن، تِمن کِتھ کٔنۍ یی پامال کرنہٕ۔ تٔمۍ کیٛاہ ووٚن؟ تٔمۍ ووٚن حیاتسٕے منٛز، کیٛاہ ووٚنُن؟ إن الحسين مصباح الهدى۔ اللهم صل على محمد وآل محمد۔ کینٛہہ لوٗکھ آسن تِم وَنان سفیٖنَے نجات چھِ، نجاتٕچ ناو چھِ جناب محمد مصطفیٰ، مگر أمۍ دوٚپ بس أتی یوت نہٕ کینٛہہ، بلکہِ نجاتٕچ ناو چھُ امام۔ ییٚمِس ییٚمِس نجات آسہِ لبُن، تٔمِس چھُ درِ حسینس پٮ۪ٹھ۔ ضروٗر، بے شک، بے شک، بے شک۔ اکھ مرتبہ پرو صلی اللہ۔ اللهم صل على محمد وآل محمد۔ ییٚلہِ کھوٚت مولوی دین تخت فلکس، کرِ روشن دُنیاہٕکۍ لنگر۔ عرش کۄنٛگان۔ اللهم صل على محمد وآل محمد۔ ییٚلہِ کھوٚت معلم دیٖن تخت فلکس، تخت فلکس پٮ۪ٹھ کھوٚت جناب محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم۔ ووٚنمُت معلم دیٖن جناب محمد مصطفیٰ صلی اللہ علیہ وسلم۔ أمِس نِش پرٛٮ۪تھ دیٖنُک کیٛاہ دُنیاہُک جہانٕکۍ یِم تہِ علوم چھِ، تِم چھِ جناب محمد مصطفیٰ صلی اللہ علیہ۔ ییٚلہِ ہسا کھوٚت سُہ تخت فلکس، ییٚلہِ سُہ عرشِ عظیٖمس پٮ۪ٹھ کھوٚت، کرِ روشن دُنیہٕکۍ لنگر۔ اَتہِ ہسا أنِن دُنیہٕکۍ سازو سامان، سورُے اوٚنُن اورَے۔ اَسہِ کیٛاہ چھُ کَرُن، اَسہِ کۄس ذِمہٕ دٲری چھِ، اَسہِ کۄس کٲم چھِ۔ ییٚلہِ عرشِ عظیٖم، ییٚلہِ معراجس پٮ۪ٹھ کھوٚت جناب محمد مصطفیٰ صلی اللہ علیہ وسلم۔ مگر دپان 70,000 حجاب ٲسۍ طے کرٕنۍ جناب محمد مصطفیٰ صلی اللہ علیہ وسلم۔ فرشہِ پٮ۪ٹھے عرشس تام کھسان کھسان۔ تمہِ ساتہٕ کیٛاہ گوٚو، ییٚلہِ کھٔتۍ معراجس جناب محمد مصطفیٰ؟ سپُد زنجیٖر بستہٕ۔ سٲری ؤنۍزیو یہِ نرد بان، نوٗرُک نرد بان، نوٗرُک نرد بان۔ در یک ہوا، در یک ہوا، آسمانن اللهم صل على محمد وآل محمد۔ سپُد زنجیٖر بستہٕ نوٗرُک نرد بان، آسمانن در یک ہوا۔ دپان فرشہِ پٮ۪ٹھے عرشس تام ہسا گٔے نوٗرٕے نوٗر ظٲہِر۔ نوٗرٕچ ہیر گٔے ظٲہِر۔ کتہِ پٮ۪ٹھ؟ فرشہِ پٮ۪ٹھے۔ معراج کہِ وقتہٕ یُتھُے معراجس اوس کھسُن جناب محمد مصطفیٰ۔ مگر وۄنۍ چھُ ونان کۭتِس وقتس منٛز کٔرۍ یِم طے، یہِ سفر کۭتِس وقتس منٛز کوٚر طے عالمٕکۍ پیغمبرن، ییٚلہِ یہِ درٛاو فرشہِ پٮ۪ٹھ؟ زٔمیٖن پٮ۪ٹھ ییٚلہِ درٛاو، زٔمیٖن ترٛٲوٕن، وۄنۍ چھُ عرشس پٮ۪ٹھ کھسُن۔ ہفت پار، تُہۍ ؤنِو یہِ دما طے کرے، دما طے کرے۔ ہفت پار دے سما دما طے کرے۔ صلوات۔ اللهم صل على محمد وآل محمد۔ بوٗزتو ہفت پار دے سما دما طے کرے۔ یہِ ؤنۍزیو یہِ گُزرے، گُزرے حجاب و سبحان اللہ، سبحان اللہ۔ دوا گوٚو اَکوے چوب، أسۍ وَنو أچھ مُژراوٕنۍ تہٕ أچھ بنٛد کَرٕنۍ، شاہ کھالُن تہٕ والُن۔ دَپان أتھۍ ژیٖس منٛز ووت عرشِ عظیٖمَس پٮ۪ٹھ جناب محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم۔ کرِ پادشاہِ کونین مٲلِکِ بحرین قُربِ قابِ قوسین حٲصِل۔ دَپان ییٚلہِ عرشِ عظیٖمَس پٮ۪ٹھ کھوٚت جناب محمد مصطفیٰ صلی اللہ، اَتہِ آسَن واریاہ کَتھٕ گٔے اَتہِ پروردگار، یہِ چھُ راز، یہِ معراج چھُ راز، یہِ چھُ زانان یا جناب محمد مصطفیٰ صلی اللہ، نَتہٕ چھُ پانہٕ زانان پروردگار۔ اَتہِ کَم کَتھٕ گٔے، اَتہِ کُس گُفتگوٗ؟ مگر اَتہِ آسَن واریاہ ذِمہٕ دٲری۔ یوٗتاہ چھُ اَکھ عقل وَنان، اَتہِ آسَن واریاہ ذِمہٕ دٲری عطا آمژٕ کرنہٕ جناب محمد۔ تۄہہِ کۄس کۄس کٲم چھِ انجام دِنۍ؟ یا رسول، تۄہہِ کۄس کۄس کٲم چھِ انجام دِنۍ؟ مگر دُنیاہُک دستوٗر، ییٚلہِ أسۍ مہمان یِوان، اَسہِ ییٚلہِ مہمان چھُ، أسۍ چھِ کٲنٛسہِ اَنان بُلٲوِتھ، أسۍ چھِ تٔمِس گَرٕ، ییٚلہِ سُہ وۄنۍ واپَس چھُنہ گَرٕ نیران، أسۍ چھِ تٔمِس کانٛہہ تحفہٕ دِوان۔ یعنی دُنیاہُک دستوٗر۔ أسۍ چھِ تٔمِس کانٛہہ تحفہٕ دِوان، دَپان، اَمہِ تحفہٕ سۭتۍ پیٚمہٕ بہٕ أمِس۔ مثلاً کانٛہہ اگرے بیروٗنی مُلک، کانٛہہ نیٚبرٕ پٮ۪ٹھ اگرے کانٛہہ یِوان، أسۍ چھِ تٔمِس ضروٗری کٲشُر کانٛہہ چیٖز دِوان۔ دَپان، اَمہِ سۭتۍ پیٚیہِ أمِس واپَس، أسۍ کٔشیٖر پیٚمو أمِس یاد، أسۍ لُکھ پیٚمو أمِس یاد۔ تیُتھُے چھُ آسان یہِ گِفٹ تہٕ یہِ ڈٲلۍ تہِ چھِ تِژھٕے آسان، یُتھ یہِ گَرٕ آسہِ، یُس یہِ شہر آسہِ، یۄس یہِ جاے آسہِ، چھُنہ؟ ہر کُنہِ جایہِ چھُ الگ الگ آسان، ییٚتہِ یُتھ ماحول آسہِ۔ مگر چوٗنٛکہِ وۄنۍ ییٚلہِ پیغمبر ٲخر الزمانس چھُ واپس کوٚت؟ گرٕ نیرُن، فرشس پٮ۪ٹھ وسُن۔ وۄنۍ آسہِ شاید دِژمٕژ ڈٲلۍ پروردگار سٕنٛدِ طرفہٕ، تہٕ پروردگارن تہِ آسہِ تحفہٕ دیُتمُت۔ ییٚلہِ دِل مُلُل گوٚو، شاید آسہِ، ییٚلہِ کٲنٛسہِ ذِمہٕ دٲری چھِ عطا کران، یِم چھِ کرنہِ، یِم ذِمہٕ دٲری چھِ نکھٕ والنہِ، اَمہِ ساتہٕ چھُ اِنسانَس باسان، مےٚ چھُ ہنا بار، مےٚ چھُ شانَن پٮ۪ٹھ بار، مےٚ چھِ یِم ذِمہٕ دٲری۔ دَپان، شاید ما گوٚو دِل ملوٗل اَمہِ ساتہٕ عالمُک پیغمبر؟ اگرے دِل ملوٗل گوٚو، تَمہِ ساتہٕ کیٛاہ ووٚننَس پروردگارَن؟ دوٚپنَس، ژٕ ما بَر غم یا رسول اللہ صلی اللہ علیہ وسلم۔ اگر ژےٚ دُنیاہَس منٛز مُشکِلات تہِ یِنَے، ژےٚ چھُے یہِ دیٖنِ محمد مصطفیٰ، ژےٚ چھُے یہِ میون پیغام واتناوُن، اَتھ منٛز یِنَے ژےٚ واریاہ مُشکِلات، مگر تِمن مُشکِلاتن ہُنٛد حل چھُ مےٚ یورے تھوٚومُت۔ دوٚپنَس، یا نبی، ژےٚ کٔرِمَے عطا تکلیفٕکۍ سمندر، تکلیفٕکۍ سمندر کٔرِمَے عطا تکلیفٕکۍ۔ ژٕ جہاز تتھ اندر، ژٕ جہاز تتھ اندر۔ یا رسول، ژےٚ آسنَے تکلیف یِنۍ سمندر، ژٕ آسکھ تتھ سمندرس منٛز تِمن جہاز۔ ییٚلہِ یہِ جہاز، ییٚلہِ ٲبی جہاز چھُنہ لگان تکلیفن منٛز، ییٚلہِ یہِ کُنہِ طوٗفانس منٛز چھُ لگان، اَمہِ پٮ۪ٹھ چھُ یہِ ژھانڈان بچنٕچ صوٗرت۔ بہٕ کِتھ کٔنۍ لاگن یہِ جہاز بوٚٹھ، عزادارو؟ أمِس چھِ آسان تِمے تِمے سازو سامان، پتہٕ چھُ یہِ لنگر ترٛاوان، پتہٕ چھُ یہِ سُہ پردٕ یَلہٕ ترٛاوان، کیٛازِ ہوا ما واتنایہِ مےٚ اَندَس پٮ۪ٹھ۔ پتہٕ چھُ یہِ سۄ رز چھِ اَتھ پٮ۪وان، سۄ رز ترٛاوان۔ مگر ییٚتٮ۪ن کۄس چھِ رز، ییٚتٮ۪ن کۄس چھِ بچنٕچ صوٗرت؟ یا رسول، ژےٚ چھی واریاہ تکلیٖف وٕچھِنۍ۔ دوٚپنَس، یا نبی، کٔرِمَے عطا تکلیٖفٕکۍ سمندر، کٔرِمَے عطا تکلیٖفٕکۍ سمندر۔ جہاز تتھ اندر، ژٕ علی چھُے لنگر کٲملو، ژےٚ علی چھُے لنگر کٲملو۔ دِلس یا نبی۔ ژَلہِ چھُے لگان۔ یا رسول، یتھ یتھ جایہِ ژےٚ مُشکِل باسی، یتھ یتھ جایہِ ژےٚ باسی مُشکِلات باسی، خطرٕ باسی، تَمہِ ساتہٕ آسی ژےٚ برونٛٹھ برونٛٹھ آسان جناب امیر علی مرتضیٰ یوت نہٕ کینٛہہ۔ علی مرتضیٰ دی پنُن گرٕ بار۔ ژےٚ آسی دیٖن اسلام بچاوُن، علی مرتضیٰ دی پنُن گرٕ بار۔ علی مرتضیٰ دی پنٕنۍ اولاد تام۔ علی مرتضیٰ دی جناب زینب سٕنٛز ژادر۔ مگر چٲنِس دیٖنس دی نہٕ تکلیف واتنہٕ۔ کٔر مےٚ عطا، کٔر مےٚ عطا، کٔر مےٚ عطا، کٔر مےٚ عطا، کٔر مےٚ عطا۔ دوٚپنس یا نبی۔ اتٮ۪ن چھُنہٕ رسول خداے سٕنٛدِ خٲطرٕ یوت کینٛہہ، بلکہِ دُنیاہس منٛز ییٚمِس ییٚمِس مُشکِل آسہِ آسان، تٔمِس آسہِ مُشکِل کُشٲیی کران جناب امیر۔ تٔمِس آسہِ ناو نیران یا علی، سُہ آسہِ ہٮ۪وان مُشکِل کُشا سُنٛد ناو، تٔمۍ سُنٛد مُشکِل آسہِ آسان گژھان۔ دوٚپنس یا نبی، کٔرۍ مےٚ عطا تکلیف۔ لنگر دِنہٕ وول امیر المومنین۔ مُشکِل کُشٲیی، پرٛٮ۪تھ کُنہِ مُشکِلس بکار یِنہٕ وول امیر المومنین۔ خدایا شفیع چھُ یِہوٚے مُشکِل کُشا امیر المومنین۔ خداوندا سٲنۍ دیٖنی و دُنیٲیی مُشکِل کر آسان۔ آمین۔ بس عزادارو، ایام چھِ ایامِ فاطمۃ الزہرا سلام اللہ علیہا۔ یا زہرا کٔرِتھ دِمو سیٖنن دۄیَن۔ وۄنۍ اوس مُشکِل کٔمِس؟ حضرت زہرا ییٚمہِ ساتہٕ مُشکِل اوس۔ مُشکِل کیٛاہ چھُ؟ حضرت زہرا چھِ ضربِ پہلو۔ عزادارو، حضرت زہرا چھِ ضربِ پہلو۔ حضرت زہرا چھِ وۄنۍ قضا کرُن ییٚمہِ دُنیا۔ حضرت زہرا چھِ زانان، مےٚ ووت مرنُک وقت نزدیٖک۔ علی مرتضیٰ اوٚن نار دِتھ، عزادارو، ؤلِو أسۍ دِمو علی مرتضیٰ ہس اتھ دۄکھس تسلی۔ ییٚمہِ دۄکھٕ سۭتۍ بُڈیو علی مرتضیٰ۔ ییٚمہِ ساتہٕ حضرت زہرا ٲسٕس تُلٕنۍ، خیبر کہِ دروازٕ کوٚرُن نہٕ کٲنٛسہِ آلو، ہے ؤلِو یتھ کٔرِو دروازٕ تُلُن۔ مگر حضرت زہرا ییٚمہِ ساتہٕ تُلُن ٲس، اَمہِ ساتہٕ اوس گویا کانٛہہ دِیہ مےٚ اَتھٕ، بہٕ چھَس زہرا تُلٕنۍ، بہٕ نہ چھُس نہٕ ہٮ۪کان تُلِتھ۔ عزادارو۔ دوٚپنس یا شاہ، حضرت زہرا وَنان۔ کٔرۍ زٮ۪م دفن رٲژ ہُنٛد پہرا گُزرے، ییٚلہِ رٲژ ہُنٛد پہرا یا شاہ، مےٚ گژھِ دفن ییٚلہِ راتھ گژھِ، ییٚلہِ اندیرِ گژھِ۔ کیٛازِ؟ کیٛازِ زہرا؟ تُہۍ چھِو پانہٕ زانان، زانان۔ کۭتیاہ ایٖزا بہٕ مٔرِتھ، تیٖتیٛاہ ہم تُہۍ چھِو زانان بابہٕ مٔرِتھ کیٛاہ آو زہراہس پیش۔ اکھ کٔر ژٕ مےٚ راتھ کیُتھ دفن۔ بیٚیہِ کیٛاہ ؤصیت کران عزادارو؟ دوٚپنس، یا شاہ، میانہِ قبرے ژٕ تھٲوزٮ۪ن نِشانہ میانہِ۔ یا شاہ، میانہِ قبرِ تھٲوزٮ۪ن نِشان عزادارو۔ دپان اوے اوس قبرِ پتہٕ اکھ اکھ قبر اوس کھنان۔ دپان واریاہ اکھ گٔے قبر کھنن۔ علی مرتضیٰ ہن کھنہِ واریاہ قبر۔ ییٚلہِ یِم واریاہ قبرٕ کھنن، امہِ پتہٕ چھُ سلمان پٔتۍ کِنۍ ونان، مولا، مولا، اگر کانٛہہ ژوٗرِ آسہِ تھاوُن، اگر کانٛہہ چیٖز چھُ ژوٗرِ تھاوُن، تیٚلہِ چھُ تیٖتیٛاہ نِشان یِوان بناونہٕ، کیٛازِ کٲنٛسہِ گٔژھ نہٕ خبر گژھٕنۍ کَتھ جایہِ چھُ۔ ژٕ کیٛازِ چھُکھ ییٖژاہ قبرٕ کھنان؟ دوٚپنَس، زہراہن چھِ ؤصیت کٔرمٕژ، کٲنٛسہِ گٔژھ نہٕ خبر روزٕنۍ کَتھ جایہِ چھُ زہرا دفن۔ عزادارو۔ اوے ونان اُستاد بیان کران، دپان، بہٕ چھُس حاجن کُن چھُس ونان، یِم زن حج کرنہِ چھِ گژھان، ییٚلہِ ہا مدیٖنہٕ وٲتِو عزادارو، حاجن کُن اُستاد ونان، دپان، ییٚلہِ مدیٖنہٕ وٲتِو، اتہِ ہا ٲسۍ زِ رسہٕ رسہٕ پکان۔ مدیٖنہٕ چٮ۪ن گلین منٛز، مدیٖنہٕ چٮ۪ن کوچن، مدیٖنہٕ چٮ۪ن سڑکن، اتہِ ٲسۍ زِ رسہٕ رسہٕ پکان۔ کیٛازِ؟ أسۍ دپوس، کیٛازِ آسو رسہٕ رسہٕ پکان؟ دوٚپنس، پَیی چھَنہٕ، کٲنٛسہِ چھَنہٕ خبر کَتھ جایہِ چھِ زہرا دفن۔ ییٚتہِ نہ کھۄرن تل آسہِ حضرت زہرا سٕنٛز۔ عزادارو، دوٚپنس، ژٕ تھٲوزٮ۪ن نِشانہ میانہِ۔ سٲری بابس لرے دۄکھ لاد ساز بابا۔ بس لرے۔ عزادارو، ؤصیت کران حضرت زہرا۔ یا شاہ، میانہِ قبرِ ہُنٛد نِشان گوٚژھ نہٕ روزُن۔ اَمہِ پتہٕ چھُ لۄکٕٹۍ لۄکٕٹۍ حسنین، لۄکٕٹۍ لۄکٕٹۍ بچہِ برونٛہہ کَنہِ عزادارو۔ اَمہِ پتہٕ کیٛاہ چھُ وَنان حضرت زہرا؟ دوٚپنَس، یا شاہ، امام حسین نماز پرم، روزٕ کیٛاہ درم، روزٕ کیٛاہ۔ فرمایو وۄنۍ کٔر مےٚ سۭتۍ مٔرِتھ روزم عزیزٕے کلو، مےٚ مٔرِتھ روزم۔ عزادارو، زہرا ونان، مےٚ روزِ مٔرِتھ۔ اوے چھُنہٕ حضرت زہراہس کران۔ ییٚتٮ۪ن تہِ ذِکرِ حسین گژھان، تَتٮ۪ن آسان زہرا وٲژمٕژ۔ عزادارو، شُمُر ییٚلہِ ساڑِ ہَتھ اوس ژلان، دَپان، ژلان کیٛازِ چھُ؟ دوٚپنَس، پتہٕ پتہٕ چھُم گژھان پوٚترو۔ حضرت زہراہس اوس نہٕ اَمہِ ساتہٕ تہِ قرار۔ یپٲرۍ یپٲرۍ حسین، تپٲرۍ تپٲرۍ زہرا۔ مےٚ مٔرِتھ روزن آز۔ شاید آو نہٕ تۄہہِ سمجھ کۄس کَتھ۔ بس بہٕ وَنہٕ یہِ اکھ جملہٕ گۄڈٕ۔ کیٛازِ شاید وۄنۍ یِم یِمن بُزرگن یاد، تمام دوستن وۄنۍ یِم یاد۔ دپان اَکہِ ساتہٕ گوٚو امیر المومنین حضرت زہرا سٕنٛدِ قبرِ پٮ۪ٹھ فاتحہ پرنہِ۔ فاتحہ پرنہِ گوٚو حضرت زہرا سٕنٛدِ قبرِ پٮ۪ٹھ۔ عزادارو، دپان ییٚلہِ فاتحہ پرنہِ بیوٗٹھ، دپان اورٕ گٔے قبرِ منٛز آواز۔ ییٚلہِ یہِ فاتحہ پرنہِ بیوٗٹھ، گرِ چھُ حسین۔ حسینس چھِ ترٛیش لٔجمٕژ۔ عزادارو، حسین چھُ وَنان یہِ ترٛیش۔ حسین چھُ ترٛیش ژھانڈان۔ مگر ییٚلہِ حضرت زہرا نہِ قبرِ پٮ۪ٹھ امیر المومنین بیوٗٹھ، اورٕ چھِ حضرت زہرا دِوان صدا۔ دوٚپنَس، اے علی، ژٕ چھُکھ فاتحہ پرنہِ آمُت؟ ژٕ چھُکھا فاتحہ پرنہِ آمُت؟ گرِ چھُ حسینَس ترٛیش لٔجمٕژ۔ فاتحہ پرکھ پرٕ، گۄڈٕ واتہِ گرٕ۔ تَتہِ چھُ حسین العطش العطش کران۔ مٔرِتھ تہِ اوس نہٕ حضرت زہراہَس کران۔ نہ مٔرِتھ روزٮ۪م آز۔ حضرت زہرا ودان۔ نہ روزِ۔ نسا شُرٮ۪ن ہٕنٛز ماے کتہِ مشان۔ مٔرِتھ روزٮ۪م آز۔ بس حضرت زہرا کٔرۍ موٗجوٗب واتُن۔ امام حسین نماز پرٮ۪م روزن مٔرِتھ روزم آز۔ بس اَمہِ پتہٕ سنگیٖن جملہٕ وَنہٕ بہٕ۔ اَمہِ پتہٕ چھُ جناب زینب اَتٮ۪ن۔ دوٚپنَس، کٔرۍزٮ۪م تسلا زینبس، کَرِ بے کس مرگ أمِس یا مرگن کٔر نہ جناب زینب بے کس۔ اَسُنٛد حال چھُم أشنہِ تلو۔ اَسُنٛد حال چھُم۔ یا دَپان چھُس تسلا دِژ جناب زینبس۔ أمِس کَرِ مرگ بے کس۔ أمِس واتنایہِ مرگ شہرٕ پتہٕ شہرٕ۔ مرگ پھیرنایہِ أمِس مُلکہٕ پتہٕ مُلکہٕ، شہرٕ پتہٕ شہرٕ۔ عزادارو، اوے جناب زینبس پیوٚو واتُن کربلا، کربلا پٮ۪ٹھ کوفہٕ، کوفہٕ پٮ۪ٹھ شام، شام پٮ۪ٹھ آیے واپس مدینہ، شام پٮ۪ٹھ ٲس واپس مدینہ آمٕژ۔ مگر اَتہِ دیُت نہٕ قرار، اَتہِ دیُت نہٕ یزیٖدن قرار کینٛہہ۔ ییٚمہِ ساتہٕ یزیٖدس شیٚچھ نِیَکھ، زینب چھِ چٲنۍ، زینب چھِ لُکن تام واتناوان یزیٖدن کُس کُس ظُلُم کوٚر۔ زینب چھِ لُکن تام واتناوان یزیٖدن کُس کُس ظُلُم کوٚر۔ عزادارو تُلہ یا زینبا کٔرِتھ روٚس۔ مگر عزادارو ییٚلہِ نہٕ یزیٖدن قرار دیُت، دوٚپنکھ، بیٚیہِ کٔڑِوُن، بیٚیہِ کٔڑِوُن ریسمان تہٕ زنجیٖر کٔرِتھ ژوٗرِم امام زین العابدین۔ بیٚیہِ کٔڑِوُن جناب زینب سلام اللہ علیہا۔ مگر کِتھ کٔنۍ وَنان ذٲکِر؟ ییٚلہِ کوٚڑُکھ امام ناچار، نوٗرِ اظہر ٲس بیمار نوٗر۔ جماعت چھنا مرگن ڈۄکرٲومٕژ جناب زینب، مگر کِتھ کٔنۍ درٛاے اتھ تمے حال؟ واویلا کران، واویلا۔ برملا ہٮ۪تھ فضس درٛاے۔ عزادارو، مرگن ڈۄکرٲومٕژ جناب زینب۔ اَمے حال درٛاے وۄنۍ واپس کوکُن؟ شام کُن۔ مگر کِتھ کٔنۍ درٛاے؟ سۭتۍ ہٮ۪تھ بٲے سٕنٛدِس زُوتانس بیٚیہِ زوٚل۔ شامُک صبر کوٚر زینب عزادارو۔ ظلمِ شامُک صبر کرنہِ درٛاے بیٚیہِ جنابِ زینب سۭتۍ ہٮ۪تھ۔ بٲے سٕنٛدِس زُوتانس بیٚیہِ ظلمِ شامس صبر کرے۔ تھوُن گٔیے اُمہِ کُلثوم نِش بیمار فاطمس تھوُن۔ دپان اُمہِ کُلثوم تہِ درٛایہِ۔ دپان ییٚلہِ فضہ تُل جنابِ زینب، دوٚپنس، وۄتھ، اَسہِ چھُ بیٚیہِ شام گژھُن۔ عزادارو، دپان لرزٕ ژاو اَمہِ ساتہٕ۔ اَمہِ ساتہٕ ژاو خانہ امامت کٮ۪ن یِمن مستوراتن لرزٕ، کیازِ یِمو اوس شام وُچھمُت، شامس منٛز کُس ظُلم چھُ۔ مگر دپان اُمہِ کُلثوم آیے، بیٚیہِ دٔپۍ بہٕ یِمہٕ تۄہہِ سۭتۍ، کیازِ بہٕ ٲسٕس اَمہِ برونٛٹھ تہِ سۭتۍ۔ دوٚپُس، نہ، نہ، بیٚنہِ دٔپۍ ژےٚ چھے وۄنۍ کٲم۔ دوٚپنس بیٚنہِ دٔپۍ، وصیتھا بوز بیٚنہِ بیٚنہِ۔ یا وۄنۍ چھُ أکِس أکِس آلو، أکِس أکِس چھُ آلو جنابِ زینب مُصیبتن دٮ۪ل کرو۔ دوٚپنس بیٚنہِ دٔپۍ، ییٚلہِ بیٚیہِ دوٚپنس، أمِس کورِ اوسُے علی اکبر درٛامُت، سُہ اوس نہٕ واپس آمُت۔ أمِس اوس مہراز کٲشِر درٛامُت، سُہ اوس نہٕ۔ آز چھُس بہٕ زینب یِوان، بہٕ یِمہٕ واپس۔ دوٚپنس، بیٚیہِ دٔپۍ، ییٚلہِ بیٚیہِ بس یہِ چھُ ٲخری جملہٕ۔ دوٚپنس، ییٚلہِ یہِ ژھانٛڈان آسی، ییٚلہِ یہِ وَنان آسی، پۄپھ دِنہٕ زینب کوٚت گٔیہِ؟ ژٕ کیٛاہ وَنَس؟ تٔمِس ٲس بیٚنہِ دٔپۍ، اَسہِ شاو مرگن خانہٕ ویران کوٚر بیٚنہِ دٔپۍ، اَسہِ شاو۔